اوے عائشہ صدیقہ فرماوان، ییٚلہِ ماہِ رمضان المبارک اوس یِوان، حضور ٲسۍ کیٛاہ گنٛڈان؟ پتہٕ ٲسۍ نہٕ پوٗرٕ رٮ۪تس بسترس نزدیٖک یِوان، ییٖتِس کالس نہٕ ماہِ رمضان کیٛاہ اوس رخصت کران۔ عائشہ صدیقہ رضی اللہ عنہا، یہِ چھُ معموٗل روٗدمُت تاجدارس کتھ منٛز؟ ماہِ رمضانس۔ ییٚلہِ ماہِ رمضان دٲخل اوس گژھان، ماہِ رجب المرجبس منٛزٕے ٲسۍ دعا کران تاجدار جناب حضرت محمد عربی، اللہم بارک لنا فی رجب۔ ژٕ وٕچھ کۭژاہ تیٲری ٲسۍ کران تاجدار، کوتاہ ٲسۍ تاجدار اہتمام کران ماہِ رمضان المبارک۔ امتس کیٛاہ کران؟ تلاوان نظرِ، ییٚمِس پٮ۪ٹھ نظرِ رحمت چھُ کران، تٔمِس پٮ۪ٹھ چھُ پروردگار عالمین نارِ جہنمُک نار کیٛاہ کران؟ مۄکلاوان، وۄنۍ دِیَس نہٕ عذاب کینٛہہ۔ فرمووُن، دوٚیِم چیٖز چھُ یتھ میٲنِس اُمتس عطا کوٚرمُت پروردگارن، ییٚلہِ ہا یہِ روزدار صبحس صادقہٕ پٮ۪ٹھٕ غروبِ آفتابس تام چھُ کیٛاہ روزان؟ فاقے چھُ روزان، فُقرے چھُ روزان، کھٮ۪ن چھُس برونٛٹھ کنہِ مگر کھٮ۪وان چھُس نہٕ کینٛہہ، تریش چھِ برونٛٹھ کنہِ لگان چھِ مگر تریش چھُنہٕ چٮ۪وان کینٛہہ، کٲم چھُ کران، مٔزوٗرۍ چھُ کران، ریٖرِ چھُ چلاوان، دُکاندٲری چھُ کران، گٲڑۍ چھُ چلاوان، مگر بۄچھِ چھَس لگان، کھٮ۪وان چھُنہٕ کینٛہہ، کیٛازِ دِلس منٛز چھُ خوف گوٚمُت پٲدٕ کٔمۍ سُنٛد؟ رب فرماوان، مومن گٔے تِمے، تقوی وٲلۍ گٔے تِمے، پرہیزگار گٔے تِمے۔ انما المؤمنون الذین اذا ذکر اللہ۔ دپان، مومن ہا گٔے تِمے یِمن برونٛٹھ کنہِ ذکر چھُ یِوان کرنہٕ خداے سُنٛد، وجلت قلوبہم، تِہنٛدٮ۪ن دِلن منٛز چھُ ڈر گژھان پٲدٕ پروردگار سُنٛد۔ تِم چھِ کھوژان رب ذوالجلالس، چاہے ماہِ رمضان چھا، چاہے غیر رمضان چھا، چاہے میانہِ جوانا یِم بازرٕ منٛز چھا پکان، یِم تنہٲیی منٛز چھا، یِم چھِ ہر وِزِ کھوژان رب ذوالجلالس، یِم چھِ ہر وِزِ کھوژان پروردگارس، یِمن چھُ ہر ساتہٕ آسان رب کائنات سُنٛد خوف۔ تاجدار فرماوان، ییٚلہِ یہِ روزدار چھُ صبح صادقہٕ پٮ۪ٹھ کیٛاہ روزان؟ فاقے، پتہٕ ییٚلہِ شام گژھان، امہِ بۄچھِ سۭتۍ چھِ أمِس ٲسہٕ کِنۍ نیران بوے۔ کیٛاہ چھَس نیران؟ بوے چھَس نیران، مُشُک چھُس نیران۔ جوان، بہٕ چھُس تھاوان پننِس دہانس بُتھِ اتھٕ، مےٚ کھران أمۍ سُنٛد یہِ مُشُک۔ اللہ رب چھُ دپان، ہتا اے روزدارا، مبارک حض چھُے تاجدار، یۄس چٲنِس اُمتس منٛز روزدار بیٚیہِ، پتہٕ یۄس تٔمِس ٲسہٕ کِنۍ بوٗ نیرِ، محبوبا، یہِ حض چھے پروردگارس عطرِ کھۄتہٕ زیادٕ خۄش لگان۔ یہِ انعام چھُ کتھ اُمتس؟ یہِ انعام اوس نہٕ برٛونٛہمِس اُمتس۔ یہِ انعام اوس نہٕ برٛونٛہمِس اُمتس کینٛہہ، میانیو عزیزو، میانیو جوانو، میانیو دوستو تہٕ رفیقو۔ ؤلِو تاجدارا فرماوان، وَأَمَّا الثَّالِثَةُ فَإِنَّ الْمَلَائِكَةَ تَسْتَغْفِرُ لَهُمْ فِي كُلِّ يَوْمٍ وَلَيْلَةٍ۔ اللہ تعالیٰ چھُ فرماوان، ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، یُس چانہِ اُمت منٛز کیٛاہ روزِ؟ روزدار، صبح صادقہٕ پٮ۪ٹھٕ غروبِ آفتابس تام یُس بید روزدار روزِ، محبوبا، بہٕ چھُس پننٮ۪ن ملکن کڑان آرڈر۔ رب چھُس دپان، محبوبا، بہٕ چھُسے پننٮ۪ن۔ تاجدارن فرمو، رب چھُ ملائکن ونان، اے ملائکو، تلا یِمن روزدارن ہٕنٛدِ باپتھ کٔرۍتو دعایہِ مغفرت۔ روزدارا مبارکا چھُے، چانہِ خٲطرٕ چھُ دۄہس تہٕ راتس دعایہِ مغفرت کران کُس؟ عرشِکۍ ملائک۔ یِم چھِس دپان، مولا، أمِس روزدارس کر کیٛاہ؟ گۄنہن کیٛاہ؟ ییٚلہِ ملک چانہِ باپتھ دعا کرن، میانہِ باپتھ دعا کرن، مےٚ ونتا، اسہِ کتہِ روزن جسمس پٮ۪ٹھ گۄناہ؟ روزنا؟ مگر روزدارس چھُ تمہِ آیہِ روزدار روزُن۔ روزدارس چھُ پننِس وجوٗدس محاسبہ کرُن۔ روزدارس چھُ پننِس نفسس کنٹرول کرُن۔ حضور علیہ السلامن فرموو، "واما الرابعة فإن الله يعمر جنته فيقول لها"، اے میانیو ملائکو، یِم تہِ روزدار ٹٲٹھِس نبی سٕنٛدِ اُمت منٛز روزدار چھِ روزان، یِہنٛدِ باپتھ کٔرِو کٲم، ہر دۄہ سجٲیِو یِہنٛدِ باپتھ جنت۔ میانیو وفادارو، وٕنکٮ۪ن کیٛاہ گُزر یپٲرۍ، خٲر چھا؟ کیٛاہ دلیل یپٲرۍ کیُتھ لوٚگ چکر؟ فرماوان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ ووت، بیٚیہِ ووت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِم وٲتۍ کائنات کِس پیغمبر علیہ الصلوۃ والسلامس۔ اے محبوب، أسۍ حض چھِ فاقے تہٕ فُقرے۔ اسہِ نہ حض چھُنہٕ کھٮ۪نہٕ خٲطرٕ کانٛہہ چیٖزٕے یا رسول اللہ۔ بۄچھِ حض أنۍ تنگ ٹاٹھہِ نبی علیہ السلام۔ ادٕ وۄنۍ کیٛاہ دلیل؟ دوٚپنکھ، أسۍ حض کرہاو چانہِ والضحیٰ رویِچ زیارت، تاکہِ یہِ بۄچھِ گژھِ ہا دوٗر۔ یام یِمو یارو یہِ حال ووٚن، پنٕنۍ حالت، ٹٲٹھۍ نبی علیہ الصلوۃ والسلامس ووٚتھ چشمانہِ مبارکو کِنۍ اشکِ مبارک۔ دوٚپُکھ، اے میانیو یارو، یۄس حالت تُہنٛز، سۄے حالت چھِ تُہنٛدِس تاجدار جناب حضرت رسول کائنات سٕنٛز۔ یس نہٕ کینٛہہ نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ اے میانہِ جوان، میانہِ بایہِ، میانہِ دوست، ول طریٖق چھُے وُچھُن تاجدار سُنٛد، ول واقعات چھِی بوزٕنۍ تاجدار سُنٛد، ول حضور علیہ السلامن ہٕنٛز زندگی چھے ژےٚ بوزٕنۍ، کمہِ آیہِ گُزٲر تاجدارن پنٕنۍ زندگی، چاہے رمضان اوسا یا غیرِ۔ وۄنۍ ییٚلہِ ماہِ رمضان اوس یِوان، عائشہ فرماوان، اتھ منٛز اوس سخاوتس منٛز گژھان کیٛاہ؟ ہُرٮ۪ر۔ حضرت سیدنا ابو بکر صدیق رضی اللہ عنہ فرماوان، اسہِ ییٚلہِ تاجدارس یہِ کلام ووٚن، اے محبوب، أسۍ حض چھِ فاقے، اسہِ نہ حض چھُنہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ حضوٗرن فرمونکھ، اے میانیو یارو، مےٚ تہِ چھِ سۄے حالت یۄس تُہنٛز حالت چھِ۔ تاجدار ووٚتھ۔ دوٚپنکھ، ؤلِو وۄنۍ نِمو بہٕ أکِس یارس نِش۔ وۄنۍ نِمو بہٕ پننِس أکِس تٔمِس یارس نِش۔ فرماوان یِم ؤتھۍ تہٕ درٛاے۔ دپان گُزر گوٚو حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِ مکان کِنۍ۔ حضوٗرن فرمونکھ، اے میانیو یارو، ؤلِو ییٚتہِ کرو قرار۔ ابو ایوب انصاری رضی اللہ تعالیٰ عنہس نِش ییٚلہِ یِم ژاے، أمۍ ترٛٲو نظر، أمِس ژوٚل اشکِ مبارک نیٖرِتھ چشمانہِ مبارکو کِنۍ، کیازِ حالت ٲس تبدیل گٔمٕژ تاجدارس بۄچھِ سۭتۍ، حالت ٲس تبدیل گٔمٕژ تاجدار سٕنٛدٮ۪ن یارن بۄچھِ سۭتۍ۔ فرماوان، یہِ چھُ اوٚش ترٛاوان، اندر ژاو، أمۍ کوٚر تیوٗر ذبح، ژاوٕلۍ پوٗتاہ کوٚرُن ذبح۔ دوٚپُن، یام یہِ تیار گژھِ، یہِ گوٚو باغس اندر۔ فرماوان، اَتہِ أنِن خٔزٕر وٲلِتھ، یِم ترٛٲیِن برونٛٹھ کُن تاجدارس۔ دوٚپُن، محبوبہ، یوٚتام کھٮ۪ن گژھِ تیار، توٚتام کٔرۍتو خٔزٕر تناوُل۔ بۄچھا لٔج تاجدارس، فاقے ہا چھُ تاجدار۔ میانہِ جوانا، میانہِ عزیزا، ژٕ ہا چھُکھ افطارن تہِ یٔڈ بٔرِتھ غذا کھٮ۪وان، ژٕ ہا چھُکھ سحرس تہِ یٔڈ بٔرِتھ غذا کھٮ۪وان، مگر تاجدار سٕنٛز حالت ٲس یِہے، یِم ٲسۍ افطارس تہِ خٔزٕر کران تناوُل، سحرس ییٚلہِ وۄتھان ٲسۍ، اگر آسہِ ہا کُنہِ ساتن تہٕ تیٚلہِ تہِ ٲسۍ کران أتھۍ خٔزرس پٮ۪ٹھ گُزار۔ جوانو، میانیو عزیزو، میانیو دوستو، یہِ اوس نہٕ وۄنۍ تاجدار سُنٛد یوت طریٖقہٕ کینٛہہ، یہِ اوس طریٖقہٕ تِمن صحابن ہُنٛد تہِ، یِم پکان پتہٕ پتہٕ جناب محمد رسول اللہ۔ ابو ایوب انصاری چھُ باغس منٛز نیران، خضر گۄچھا چھُ انان، یِہوٚے چھُ تراوان در خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ زن محبوبا، توٚتام کٔرِو تناول یوٚتام غذا گژھِ۔ فرماوان یُتھُے غذا برونٛٹھ کُن اوٚنُکھ، وۄنۍ لاگہِ ہا تناول کرُن تاجدار۔ حضور علیہ السلامو تُلۍ اتھ منٛز کینٛہہ ماز پھٔلۍ جورا، یِم بٔرِن بانس منٛز۔ ابو ایوب انصاری ووٚتھُس، محبوبا، یِم کتھ کِتھۍ کٔرِتھ پیک؟ دوٚپُن، میانہِ یارا، یہ میرے گھر میں لے کے جا، تتہِ حض چھِ میٲنۍ کوٗر، یۄس ترٛٮ۪ن دۄہن ہٕنٛز فاقے۔ تتہِ حض چھِ میٲنۍ لختِ جگر حضرت فاطمہ الزہرا رضی اللہ عنہا۔ اما کۄس فاطمہ، ییٚمۍ بچپن پٮ۪ٹھے مصیبتٕے یٲتۍ چھِ وٕچھمٕتۍ، مصیبتٕکۍ انبار چھِ وٕچھمٕتۍ۔ 9 ؤرِش ٲس فاطمہ الزہرا رضی اللہ عنہا، ییٚلہِ تاجدارس سۭتۍ بنٛد آیہِ کرنہٕ عربہٕ کٮ۪ن تِمن اللہ کھنڈراتن منٛز تہٕ تِمن سلاخن منٛز، ییٚلہِ عربہٕ کیو لوٗکو تریش تہِ بنٛد کٔر تاجدارس، اما لۄکٹہِ پانہٕ پٮ۪ٹھے بۄچھِ ۂتی ہُنٛد، فاقگی ہُنٛد برداشت کران حضرت فاطمہ الزہرا رضی اللہ عنہا۔ وۄنۍ ییٚلہِ خاندر کران، دپان، خاندرٕ پتہٕ کۄس کوٗر چھنہٕ یژھان بہٕ گٔژھٕس بجا گژھٕنۍ؟ چھنا یژھان؟ مگر علی المرتضیٰ کرم اللہ وجہہ الکریم ییٚلہِ نکاح پیغام ہٮ۪تھ یِوان، تاجدار ژاو اندر، گوٚبری نکاح منگنہِ چھُ آمُت۔ دوٚپُس، کُس حض تاجدار؟ دوٚپنس، حضرت علی المرتضیٰ۔ فاطمہ ؤژھٕس، محبوبا، میانہِ بابا، یتھ منٛز چٲنۍ مرضی، تتھ منٛز چھِ چانہِ کورِ ہٕنٛز مرضی۔ دوٚپنس، بیٹی، پتہ ہے کون علی؟ میری بیٹی، پتہ ہے کون علی؟ دوٚپنس، کُس حض علی یا رسول اللہ؟ دوٚپنس، یہِ سُہ علی کرم اللہ وجہہ الکریم، ییٚمِس اکہِ ٹایمہٕ میلان غذا، بیٚکہِ ٹایمہٕ چھُے کیٛاہ آسان؟ فاقے۔ وۄنۍ کرکھا نکاح؟ ہا، خاندرٕ برونٛٹھ چھُ مصیبتٕے یٲتۍ وٕچھمٕتۍ، خاندرٕ برونٛٹھ چھُ غُربتٕے یٲژ وٕچھمٕژ۔ کۭتیاہ رئیس تہٕ امیر رشتہٕ آے تاجدارس۔ تاجدار فرماوان، میری فاطمہ کا نکاح میرا اللہ خود کرے گا۔ اے میانیو جوانو، میانیو بزرگو، میانیو دوستو تہٕ رفیقو، رب ذوالجلال فرماوان، وما الحیاة الدنیا الا لعب ولهو وللدار الآخرة خير للذين يتقون افلا تعقلون۔ رب فرماوان، یہ جو دنیاوی زندگی ہے، یتھ دنیاہس منٛز ژٕ اکہِ گرٕ پٮ۪ٹھ بیٚیِس گرس تام چھُکھ پکان، اکہِ دُکان پٮ۪ٹھ بیٚیِس دُکانس چھُکھ نیران، اکہِ سرایہِ پٮ۪ٹھ بیٚیِس سرایہِ پٮ۪ٹھ چھُکھ گژھان۔ رب چھُے دپان، یہِ زندگی چھے صرف اکھ گِنٛدن تماش۔ یہِ چھے کیٛاہ؟ وللدار الآخرة۔ یُس آخرتُک گرٕ چھُے، یہِ چھُے بہتر۔ مگر کمن ہٕنٛدِ خٲطرٕ؟ تِمن ہٕنٛدِ خٲطرٕ یِمو تقویٰ حٲصِل کوٚر۔ یِمو کیٛاہ کوٚر؟ تقویٰ حٲصِل کوٚر۔ یِمو پرہیزگٲری حٲصِل کٔر، یِمو دُنیادٲری حٲصِل کٔر نہٕ کینٛہہ، دُنیاہس منٛز روٗزِتھٕے کٔرٕکھ آخرتٕچ فِکر۔ آ، نبی تاجدارن فرموو، الدنیا سجن المؤمن۔ فرمووُکھ، دُنیا چھُ مومن سٕنٛدِ خٲطرٕ قٲد خانہٕ، وجنة الکافر، کٲفر سٕنٛدِ خٲطرٕ چھُے جنت۔ تاجدار ممبر شریفس پٮ۪ٹھ کھسان، اتی پایہِ نازس دِوان ییٚمہِ آیہِ دکہٕ۔ صحابہ گٔے حیران، دوٚپُکھ، یہِ چھُنہٕ وُچھمُت اَسہِ تاجدار کران۔ بیٚیہِ کوٚرُکھ، بیٚیہِ دِتُکھ دکہٕ، بیٚیہِ کھٔتۍ، بیٚیہِ دِتُکھ دکہٕ۔ عرض کوٚر صحابو، تاجدار، یہِ کیٛاہ کوٚروٕ از پایہِ مبارکس؟ یہِ عمل چھنہٕ وٕچھمُت اَسہِ تُہۍ کران۔ دوٚپنکھ، یارو، یہِ اوس دُنیا آمُت میانٮ۪ن پاین تل۔ کیٛاہ اوس آمُت؟ دُنیا۔ یہِ اوس دپان، میانہِ نبی، میانہِ تاجدار، مےٚ دِتہٕ پاین تل کنی جاے۔ مےٚ دِتہٕ پننٮ۪ن پاین تل کنی جاے۔ تاجدارن فرمونس، اے دُنیا، تو دور ہو جا، ژےٚ چھے نہٕ تاجدار سٕنٛدٮ۪ن پاین تل کنہِ تہِ جاے۔ فاقہٕ کٔرِکھ برداشت۔ فاطمہس وٕچھُکھ اکہِ دۄہ سنہٕ سٕنٛدۍ کٔرۍ لٲگِتھ، کتھ کٔر نہٕ تاجدارن فاطمہ زہرا سۭتۍ تمہِ آیہِ۔ کیٛازِ دوٚپنس، فاطمہ، یہ کنگن لائے کہاں سے؟ اَسہِ چھُنہٕ دُنیاہس سۭتۍ واسطہٕ۔ اللہ، اللہ، اللہ۔ تو وقت کیو میانیو عزیزو، میانیو بزرگو، حضرت رسول کائنات فرماون، اے ابو ایوب انصاری رضی اللہ عنہ، بہٕ کھٮ۪مہٕ، لیکن میری بیٹی 3 دن سے فاقے ہے۔ تلا ییٚمہِ منٛز تُل کینٛژھا، یِنہٕ میانہِ کورِ سۄ چھُ فاقے تہٕ فُقرے۔ ہتا یا چھُ سُہ تاجدار، ییٚمِس رب فرماون، "ولسوف یعطیک ربک۔" ٹاٹھہِ محبوبا، یوٗت کرے عطا، ییٚمہِ سۭتۍ ژٕے مےٚ رٲضۍ گژھکھ۔ اس لیے میانیو جوانو، میانیو بزرگو، میانیو دوستو تہٕ رفیقو، دعا أسۍ کران تاجدار، اللہم امتنی مسکینا۔ میانہِ خدایا، ییٚلہِ بہٕ ییٚمہِ دُنیا نیرے، بہٕ گوٚژھُس نہٕ تمہِ ساتن مالدارن منٛز آسُن کینٛہہ، سرمایہ دارن منٛز آسُن کینٛہہ۔ تاجدارا، تیٚلہِ کیٛاہ؟ دوٚپُن، بہٕ گوٚژھُس تمہِ ساتن مسکیٖنن منٛز آسُن۔ میانہِ رۄبہٕ، ییٚلہِ مےٚ قیامت کہِ دۄہ تُلکھ، مےٚ تُلۍ زِ مسکیٖنن منٛزٕے۔ عائشہ صدیقہ رضی اللہ عنہا ؤژھٕس، محبوبہ، یہِ دعا کیٛازِ حض چھُو کران؟ دوٚپنس، عائشہ، ییٚلہِ مالدارن حساب لاگہِ پروردگار ہیوٚن، مسکیٖنن آسن 40 ؤری گٔمٕتۍ جنتس منٛز دٲخل گٔمتِس۔ تلہ رٹھ تعلیٖم جناب حضرت رسول کائنات۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ لوگو، اگر دنیاہس منٛز چھُے کامیاب گژھُن، تیٚلہِ رٹ طریٖقہٕ جناب محمد۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے ایمان انن والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ کیٛاہ کرنہٕ؟ فرض کرنہٕ۔ کِتھ پٲٹھۍ؟ فرمونکھ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ برٛونٛہمٮ۪ن اُمتن پٮ۪ٹھ کیٛاہ آیہِ کرنہٕ؟ فرض کرنہٕ روزٕ۔ مولا کیٛازِ؟ رب فرماوان، لعلکم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار، تاکہ تُہۍ بٔنِو تقویٰ شعار، تاکہ تُہنٛدۍ دِل بنن نرم، تُہۍ کٔرِو نہٕ وۄنۍ گۄناہ دُنیاہس اندر کینٛہہ، تۄہہِ گژھِ ٲخرتٕچ فکر لاحق۔ تاجدارن فرمو صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلمن، یہِ حدیث مبارک اوٚن امام بیہقین شعب الایمانس اندر۔ اتھ حدیثس چھُ راوی حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہما۔ دپان فرمو تاجدار صلی اللہ علیہ وسلم، فرمون برٛونٛہمٮ۪ن اُمتن پٮ۪ٹھ تہِ آیہِ کیٛاہ کرنہٕ؟ اللہ تعالیٰ ہن فرموس نا، ٹاٹھہِ نبی، برٛونٛہمٮ۪ن اُمتن پٮ۪ٹھ آیہِ روزٕ، تِتھے پٲٹھۍ آیہِ ایمان والٮ۪ن پٮ۪ٹھ روزٕ کیٛاہ کرنہٕ؟ مگر تاجدارن فرمو، دوٚپُن، یہِ برٛونٛہمٮ۪ن اُمتن اوس تہِ آو، تمہِ کھۄتہٕ زیادٕ آو میٲنِس اُمتس کیٛاہ کرنہٕ؟ عطا کرنہٕ۔ تاجدار کیٛاہ آو عطا کرنہٕ؟ دوٚپُن، برٛونٛہمٮ۪ن اُمتن پٮ۪ٹھ آے نہٕ یِم پانٛژھ چیٖز عطا کرنہٕ کینٛہہ، یِم پانٛژھ چیٖز خداین میٲنِس اُمتس کیٛاہ کٔرۍ؟ عطا کٔرۍ۔ یِم پانٛژھ چیٖز پروردگار عالمینن یتھ اُمتس عطا کٔرۍ۔ قال النبي صلى الله تعالى عليه وسلم: أعطيت أمتي في شهر رمضان خمسا۔ حضورو فرمو، میٲنِس اُمتس آیہِ پانٛژھ چیٖز زیادٕ عطا کرنہٕ برٛونٛہمیو اُمتو کھۄتہٕ۔ تِمن پٮ۪ٹھ تہِ آسہٕ روزٕ فرض، مگر یِم چیٖز ٲسۍ نہٕ تِمن آمٕتۍ عطا کرنہٕ، یِم چیٖز یتھ اُمتس عطا کٔرۍ پروردگارن۔ ٹاٹھہِ نبی کیٛاہ؟ اللہ تعالیٰ سُنٛد نبی فرمان، لم يؤتهن نبي قبلي قبلي۔ یِم برٛونٛہِم پیغمبر ٲسۍ، تِمن آے نہٕ تِم چیٖز عطا کرنہٕ کینٛہہ، یِم میٲنِس اُمتس آے عطا کرنہٕ۔ أما واحدة، فرمو تاجدارن گۄڈٕنیُک چیٖز، فإنه إذا كان أول ليلة من شهر رمضان۔ فرمووُکھ، ییٚلہِ ماہِ رمضانٕچ گۄڈٕنِچ راتھ چھِ یِوان، کیٛاہ یِوان؟ ییٚلہِ ماہِ مُبارک چھُ دٲخل گژھان، اَمِچ گۄڈٕنِچ راتھ چھِ یِوان، تاجدارن فرمو، نظر الله إليهم، رب چھُ اتھ میٲنِس اُمتس تراوان نظرِ رحمت۔ کیٛاہ چھُ تراوان؟ نظرِ رحمت۔ ومن نظر الله إليه، ییٚمِس شخصس پٮ۪ٹھ پروردگار نظرِ رحمت چھُ تراوان، تاجدارن فرمو، لم يعذبه أبدا، تٔمِس کرِ نہٕ پروردگار عذابس منٛز پتہٕ زانٛہہ مبتلا۔ خدایا کرِ نا پروردگار یتھ جماعتس تہِ نظرِ رحمت۔ کرِ نا یتھ نمن میانٮ۪ن جوانن، میانٮ۪ن نمن باین، میانٮ۪ن نمن بزرگن، میانٮ۪ن نمن اعتکاف کرن والٮ۪ن، یتھ سٲرسٕے جماعتس نظرِ رحمت۔ تاجدار فرماوان، دپان، یہِ چھُ سُہ ماہِ رمضان، یتھ ماہِ رمضان کِس رٮ۪تس اندر گۄڈٕنِچ رٲژ پٮ۪ٹھے چھُ اللہ تعالیٰ میٲنِس اُمتس کیٛاہ کران؟ رحمت۔ ییٚمِس پٮ۪ٹھ رحمت عطا کٔر پروردگارن، فرمو رسول اللہ صلی اللہ علیہ وسلم، لم يعذبه أبدا، تٔمِس نہ چھُنہٕ پروردگار دِوان کیٛاہ؟ عذاب کینٛہہ، تٔمِس دی نہٕ خداے۔ وأما الثانية، دوٚپُن، دوٚیِم چیٖز آو میٲنِس اُمتس عطا کرنہٕ۔ وٕچھ تاجدار کیٛاہ فرماوان، تاکہِ یہِ میٲنۍ اُمت گٔژھ نہٕ دھولہِ کھاو بِہِنۍ۔ تاجدار دِوان یِمن، دَپان چھُکھ، وٕچھِو خداے کوتاہ مہربان چھُ گوٚمُت، وٕچھِو پروردگار کوتاہ مہربان چھُ گوٚمُت۔ ما گُزار غفلتس منٛز یہِ ماہِ رمضان۔ اوے عائشہ صدیقہ فرماوان، ییٚلہِ ماہِ رمضان المبارک اوس یِوان، حضور ٲسۍ کیٛاہ گنٛڈان؟ پتہٕ ٲسۍ نہٕ پوٗرٕ رٮ۪تس بسترس نزدیٖک یِوان، ییٖتِس کالس نہٕ ماہِ رمضان کیٛاہ اوس؟ رخصت کران۔ عائشہ صدیقہ رضی اللہ عنہا۔ یہِ چھُ معموٗل روٗدمُت تاجدارس کتھ منٛز؟ ماہِ رمضانس منٛز۔ ییٚلہِ ماہِ رمضان دٲخل اوس گژھان، ماہِ رجب المرجبس منٛزٕے ٲسۍ دعا کران تاجدار جناب حضرت محمد عربی، اللهم بارك لنا في رجب۔ ژٕ وٕچھ کۭژاہ تیٲری ٲسۍ کران تاجدار، کوتاہ ٲسۍ تاجدار اہتمام کران ماہِ رمضان المبارک، ماہِ رجب پٮ۪ٹھے۔ ژےٚ چھُے ماہِ رمضان تہِ، یہِ تہِ ہیوٚتُن نیرُن، ژٕ چھُکھ نہٕ وُنہِ تہِ اَمیُک اہتمام کران۔ ژےٚ چھُے نہٕ وُنہِ تہِ اَمِچ عظمت تہٕ اَمِچ فِکر لٔجمٕژ میانہِ جوانا کینٛہہ۔ ژٕ چھُکھ وُنکٮ۪ن تہِ لال چوکس منٛز، وُنکٮ۪ن تہِ نہ جانے ہوٹلن منٛز، وُنکٮ۪ن تہِ پردٕ تھٲوِتھ کیٛاہ کھٮ۪وان؟ بتہٕ کھٮ۪وان۔ ہاے میانہِ جوان، میانہِ بایہِ، کیٛاہ بنیو یتھ اُمتس؟ کیٛاہ روو یتھ اُمتس؟ کیٛاہ بنیو یتھ سماجس؟ کیٛاہ بنیو یتھ سوسایٹی؟ کیٛازِ اسہِ رٔٹ نہٕ تعلیٖم تاجدار سٕنٛز۔ اوے چھُ یہِ ادارۂ اوقاف، یہِ غوثیہ، یتھ رٮ۪تس اندر یِمن محفلن ہُنٛد انعقاد کران۔ دپان، کاش گژھِ نہٕ کٲنٛسہِ جوانس منٛز ایمان بیدار۔ ییٚلہِ أکِس منٛز ایمان بیدار گژھِ، یہِ کرِ بیٚیِس نصیحت، سُہ کرِ بیٚیِس نصیحت، سُہ کرِ بیٚیِس نصیحت۔ سٲری آسن نہٕ مےٚ ہی گۄناہ گار، کانٛہہ نتہٕ کانٛہہ آسہِ نیکوکار، ییٚمۍ سٕنٛزِ کتھِ منٛز اثر تھوو ذاتِ ذوالجلال حضرتِ۔ تاجدار فرمان، دپان، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز پروردگار چھُ میٲنِس اُمتس کیٛاہ کران؟ تلاوان نظرِ، ییٚمِس پٮ۪ٹھ نظرِ رحمت چھُ کران، تٔمِس پٮ۪ٹھ چھُ پروردگار عالمین نارِ جہنمُک نار کیٛاہ کران؟ مۄکلاوان، وۄنۍ دِیَس نہٕ عذاب کینٛہہ۔ وَأَمَّا الثَّانِيَةُ فَإِنَّ خُلُوفَ أَفْوَاهِهِمْ حِينَ يُمْسُونَ أَطْيَبُ عِنْدَ اللَّهِ مِنْ رِيحِ الْمِسْكِ۔ فرمووُن، دوٚیِم چیٖز چھُ یتھ میٲنِس اُمتس عطا کوٚرمُت پروردگارن، ییٚلہِ ہا یہِ روزدار صبح صادقہٕ پٮ۪ٹھٕ غروبِ آفتابس تام چھُ کیٛاہ روزان؟ فاقے چھُ روزان، فُقرے چھُ روزان، کھٮ۪ن چھُس برونٛٹھ کنہِ مگر کھٮ۪وان چھُس نہٕ کینٛہہ۔ تریش چھِ برونٛٹھ کنہِ لگان چھِ، مگر تریش چھُنہٕ چٮ۪وان کینٛہہ۔ کٲم چھُ کران، مٔزوٗرۍ چھُ کران، ریٖرِ چھُ چلاوان، دُکاندٲری چھُ کران، گٲڑۍ چھُ چلاوان، مگر بۄچھِ چھَس لگان، کھٮ۪وان چھُنہٕ کینٛہہ۔ کیٛازِ؟ دِلس منٛز چھُ خوف گوٚمُت پٲدٕ کٔمۍ سُنٛد؟ رب فرماوان، مومن گٔے تِمے، تقوی وٲلۍ گٔے تِمے، پرہیزگار گٔے تِمے۔ انما المؤمنون الذين اذا ذكر الله۔ دپان، مومن ہا گٔے تِمے، یِمن برونٛٹھ کنہِ ذکر چھُ یِوان کرنہٕ خداے سُنٛد۔ وجلت قلوبهم، تِہنٛدٮ۪ن دِلن منٛز چھُ ڈر گژھان پٲدٕ پروردگار سُنٛد۔ تِم چھِ کھوژان رب ذوالجلالس، چاہے ماہِ رمضان چھا، چاہے غیر رمضان چھا، چاہے میانہِ جوانا یِم بازرٕ منٛز چھا پکان، یِم تنہٲیی منٛز چھا، یِم چھِ ہر وِزِ کھوژان رب ذوالجلالس، یِم چھِ ہر وِزِ کھوژان پروردگارس، یِمن چھُ ہر ساتہٕ آسان رب کائنات سُنٛد خوف۔ تاجدار فرماوان، ییٚلہِ یہِ روزدار چھُ صبح صادقہٕ پٮ۪ٹھ کیٛاہ روزان؟ فاقے، پتہٕ ییٚلہِ شام گژھان، امہِ بۄچھِ سۭتۍ چھِ أمِس ٲسہٕ کِنۍ نیران بوے۔ کیٛاہ چھَس نیران؟ بوے چھَس نیران، مُشُک چھُس نیران۔ جوان، بہٕ چھُس تھاوان پننِس دہانس بُتھِ اتھٕ، مےٚ کھران أمۍ سُنٛد یہِ مُشُک۔ اللہ رب چھُ دپان، ہتا اے روزدارا، مبارک حض چھُے تاجدار، یۄس چٲنِس اُمتس منٛز روزدار بیٚیہِ۔ پتہٕ یُس تٔمِس ٲسہٕ کِنۍ بوٗ نیرِ، محبوبا، یہِ حض چھے پروردگارس عطرِ کھۄتہٕ زیادٕ خۄش لگان۔ یہِ انعام چھُ کتھ اُمتس؟ یہِ انعام اوس نہٕ برٛونٛہمِس اُمتس۔ یہِ انعام اوس نہٕ برٛونٛہمِس اُمتس کینٛہہ۔ میانیو عزیزو، میانیو جوانو، میانیو دوستو تہٕ رفیقو، ؤلِو تاجدارا فرماوان، وَأَمَّا الثَّالِثَةُ فَإِنَّ الْمَلَائِكَةَ تَسْتَغْفِرُ لَهُمْ فِي كُلِّ يَوْمٍ وَلَيْلَةٍ۔ اللہ تعالیٰ چھُ فرماوان، ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، یُس چانہِ اُمت منٛز کیٛاہ روزِ؟ روزدار، صبح صادقہٕ پٮ۪ٹھٕ غروبِ آفتابس تام یُس بید روزدار روزِ، محبوبا، بہٕ چھُس پننٮ۪ن ملکن کڑان آرڈر۔ رب چھُس دپان، محبوبا، بہٕ چھُسے پننٮ۪ن۔ تاجدارن فرمو، رب چھُ ملائکن ونان، اے ملائکو، تلا یِمن روزدارن ہٕنٛدِ باپتھ کٔرتو دعایہِ مغفرت۔ روزدارا مبارکا چھُے، چانہِ خٲطرٕ چھُ دۄہس تہٕ راتس دعایہِ مغفرت کران کُس؟ عرشِک ملائک۔ یِم چھِس دپان، مولا، أمِس روزدارس کر کیٛاہ؟ گۄنہن کیٛاہ؟ ییٚلہِ ملک چانہِ باپتھ دعا کرن، میانہِ باپتھ دعا کرن، مےٚ ونتا، اسہِ کتہِ روزن جسمس پٮ۪ٹھ گۄناہ؟ روزنا؟ مگر روزدارس چھُ تمہِ آیہِ روزدار روزُن۔ روزدارس چھُ پننِس وجوٗدس محاسبہ کرُن، روزدارس چھُ پننِس نفسس کنٹرول کرُن۔ حضور علیہ السلامن فرموو، "وَأَمَّا الرَّابِعَةُ فَإِنَّ اللَّهَ يَأْمُرُ جَنَّتَهُ فَيَقُولُ لَهَا"، اے میانیو ملائکو، یِم تہِ روزدار ٹٲٹھِس نبی سٕنٛدِ اُمت منٛز روزدار چھِ روزان، یِہنٛدِ باپتھ کٔرِو کٲم، ہر دۄہ سجٲیِو یِہنٛدِ باپتھ جنت۔ نصیحت کران تاجدار پننٮ۪ن صحابن، اُمتس، تُہۍ وٕچھِو رۄب کیٛاہ انعام چھُ ماہ رمضان المبارکس اندر۔ اس لیے تُہۍ ما بِہِو دۄہلہِ کھاو، تُہۍ روٗزِو دۄہس روزدار، راتس کٔرِو قیام۔ کٕہٕنٛزِ بارگاہہِ منٛز؟ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز۔ رۄب ہا کَرِو تُہنٛدٮ۪ن گۄنہن کیٛاہ؟ مغفرت۔ فرمووُکھ، "وَأَمَّا الْخَامِسَةُ فَإِنَّهُ إِذَا كَانَ آخِرُ لَيْلَةٍ غُفِرَ لَهُمْ جَمِيعًا"۔ فرموو تاجدارن، ییٚلہِ ٲخری راتھ چھِ یِوان، اتھ منٛز چھِ راتھا اکھ، یتھ منٛز پروردگار سارنٕے یِمن گۄناہ گارن کرِ کیٛاہ؟ شخصا گوٚو کھڑا، دوٚپنس، "تاجدار، مےٚ وَن، یہِ چھا شبِ قدر یتھ منٛز رۄب کرِ کیٛاہ؟" حضور علیہ السلامن فرمونس، ییٚلہِ مٔزوٗرۍ چھُ مٔزوٗرۍ مۄکلاوان کٔرِتھ، کیٛاہ چھُ مۄکلاوان؟ أمِس چھِ یِوان بھرپوٗر اُجرت عطا۔ فرمووُکھ، ییٚلہِ روزدار مۄکلایہِ کیٛاہ دٔرِتھ؟ روزدٲری، حضورو فرموو، یہِ آسہِ 29ہِم شب، نتہٕ آسہِ 30ہِم شب۔ اللہ تعالیٰ کرِ أتھۍ شبس منٛز یِمن پننٮ۪ن گۄناہ گارن مغفرت۔ شبِ قدر ہا چھِ پننہِ جایہِ برقرار، تتھ ہا چھِ پننہِ جایہِ فضیلیت برقرار، مگر یہِ ہا چھِ سۄ رات یۄس ماہِ رمضانٕچ ٲخری رات آسہِ۔ امہِ دۄہ کرِ پروردگار تمام گۄناہ گارن، تمام روزدارن گۄنہن کیٛاہ؟ خدایا کرکھ نا سانٮ۪ن، خدایا کرکھ نا یتھ جماعتس، خدایا کرکھ نا یتھ بستی، خدایا کرکھ نا یِمن خدمت گزارن۔ پروردگار عالم۔